روزِ محشرس منٛز آسہِ أکِس نفرس اکھ نیکی پرٕ کوٗتاہ اکھ نیکی جنتس گژھنہٕ خٲطرٕ آسہِ دپنس نیر ژھانڈ اگر کانٛہہ دِی اسہِ چھا حرج کینٛہہ نیر اگر دِی کانٛہہ أمۍ سٕنٛز نظر پیٚیہِ گۄڈنٮ۪تھ ماجہِ پٮ۪ٹھ کس پٮ۪ٹھ ماجہِ ہِش دردِل چھا کانٛہہ ہایا مَس چھِ گژھِ ماجہِ نِش دپٮ۪س موجی ژےٚ لوٚگ شیا بلاے بہٕ پرٛزنوتھس بہٕ چھُس سُے اولاد نون رٮ۪تن للنوتھ شکمس منٛز بیرن تہٕ ٲسٕکھ نہٕ کھسان میانہِ باپتھ شُرِس ما واتہِ تکلیٖف موجی بہٕ چھُس سُے گوٚبُر ژٕ ٲسٕکھ مےٚ دۄد چاوناوان بیٚیہِ ٲسٕکھ پنُن خوٗن کڑان سُہ ٲسِم چاوناوان موجی بہٕ چھُس سُے گوٚبُر ییٚلہِ بہٕ پِشاب اوسُس راتھ کیُتھ کران ژٕ ٲسٕکھ موجی پانہٕ شۄنٛگان پِشابس پٮ۪ٹھ مےٚ ٲسٕکھ شاوان یٔڑ پٮ۪ٹھ مےٚ ٲسٕکھ ساوان ہوشرس پٮ۪ٹھ موجی مےٚ اوس کھۄنٛد لگان ژےٚ ٲسٕے شراکھ وسان دِلہِ جِگرس موجی مےٚ اوس دود آسان ژٕ ٲسٕکھ مےٚ برونٛٹھ آسان بٮ۪مار پیٚمٕژ آز چھُ گوٚبرس چٲنِس جہنمس دزُن نتہٕ چھُ نیکی اکھ پرٕ موجی اکھ نیکی دِتُم بہٕ گژھٕ جنتس نتہٕ چھُ ژےٚ بٕتھ کٔنۍ چٲنِس گوٚبرس جہنمس دزُن حالانکہِ یہِ چھِ سۄے موج اگر گوٚبُر آسہِ بدکار اگر گوٚرُ آسہِ شرٲبۍ تۄہہِ چھا باسان پننہِ ماجہِ چھُنہٕ پنُن گوٚبُر باسان شرٲبۍ کینٛہہ پنٕنۍ موج چھِ آسان ہمیشہٕ وٕچھان اولادس ژھاین تہٕ گراین دپٮ۪س موجی اکھ نیکی چھُ پرٕ موج تیٚلہِ تِتھ کٲٹھۍ گوٚبرس نِش فرماوان یِتھ کٲٹھۍ کمانہِ منٛز تیٖر ژلان کیاہ دپٮ۪س تباہ گوٚو کھا بہٕ زن تھا انکار کرٮ۪س کیاہ ییٚلہِ موج کرِ انکار تہٕ مول یہِ بکار